بسم اللہ والصلاة والسلام علی رسول اللہ۔ الغازی دارالہدیٰ واگورہ، چونکہ أسۍ چھِ سلسلہ وار لیکچر دِوان، فقہٕکۍ کلاسز دِوان۔ پتھ کُن یِم اَسہِ پریویس کلاسز روٗدۍ، تِم روٗدۍ رِلیٹڈ ٹُو طہارت تہٕ بیٚیہِ نٮ۪ماز۔ مگر چونکہ ماہِ صیامُک رٮ۪تھ چھُ وٕنکیٚس سایفِگن، اور یہی بہتر ہے کہ أسۍ کرو روزن ہٕنٛدٮ۪ن کینٛژن مسائلن پٮ۪ٹھ کتھ، جن کی ضرورت ہے۔ تہٕ کینٛہہ چیٖز یِم أسۍ روزن متعلق ضروٗری چھِ، اہم چھِ سمجھٕنۍ۔ اور یہِ تہِ چھُ مےٚ ییٚتٮ۪تھ مُراد کہ ایک تو جہاں جہاں سے پوسٹ گزرے گا یا ویڈیو گزرے گی، تِم کرن برونٛٹھ تہِ پکناونٕچ کوٗشش، تاکہ اور لوگوں کو اس میں شامل ہونے کا موقع ملے اور سننے کا موقع ملے۔ روزٕ چھِ فرض، گۄڈٕنیُک چیٖز چھُ سمجھُن آپ کو کہ روزے فرض ہے۔ اور بیٚیہِ چھِ یِم رُکُن۔ اسلامس منٛز یِم اراکین چھِ، ترٛیٚیِم درجہٕ چھُ یِوان روزن تہٕ فرض ہے۔ تہٕ روزن ہُنٛد معنی کیٛاہ چھُ؟ روزوں کا معنی ہے رک جانا، رک جانا۔ صوم چھُ عربی لفظ اور اس کے معنی ہے رک جانا۔ ہاں، اختیارن کُنہِ چیٖز نِش بچُن یا رُکُن، تتھ چھِ ونان یہِ صوم یا روزے۔ کمن چیٖزن نِش بچنس چھُ روزٕ ناو؟ ترٛےٚ چیٖز تھٲیِو تُہۍ یاد، کھانے پینے اور مباشرت و انزال سے۔ کھانے پینے اور مباشرت و انزال سے۔ کھٮ۪نہٕ نِش، چٮ۪نہٕ نِش، اور جو میں نے مباشرت و انزال کا مسئلہ آپ کو بتایا ہے، آلریڈی چھُ اَسہِ ڈسکس پٔتمٮ۪ن لیکچرن منٛز کوٚرمُت۔ یِمن ترٛٮ۪ن نِش أکِس پٔٹِکیوٗلر وقتس اندر، أکِس متعین وقتس اندر اور نظامس تحت، شرائطن تحت، یِمن ترٛٮ۪ن چیٖزن نِش بچنس تہٕ یِمن نِش رُکنس چھُ روزٕ ناو پٮ۪وان۔ کیٛاہ چھِ وَنان؟ روزٕ ناو چھُ یِوان یِمن نِش۔ کھانے پینے سے، چونکہ گۄڈٕنیتھ چھُ اَسہِ اکھ لفظ پوٚرمُت تۄہہِ برونٛٹھ کنہِ، منافذ، منفذ، امیُک جمع چھُ منافذ۔ منافذ مطلب گوٚو تِم ہولز یِم باڈی منٛز چھِ آسان، خاص کر أچھ، نس تہٕ ٲس، ان کو منافذ بولتے ہیں۔ یِمو ترٛیٚیو وتو اگر کانٛہہ چیٖز أسۍ کھٮ۪مو، نٮ۪نٛگلاوو، پتہٕ واتہِ سُہ میادس منٛز اور دماغ کے ساتھ اس کا رابطہ ہو، تہٕ تمہِ سۭتۍ چھُ روزٕ پھٕٹان۔ ہاں، آنکھوں سے، ناک سے اور منہ سے اگر کینٛہہ تہِ أسۍ کھٮ۪مو، تہٕ امہِ سۭتۍ چھُ روزٕ پھٕٹان۔ کنن ہُنٛد چھُنہٕ ڈائریکٹلی میادس سۭتۍ کانٛہہ تہِ، اگر کنن دوا ترٛاونہٕ وغیرہ یی، تو اس سے روزہ نہیں ٹوٹے گا۔ اسی طرح پینے کا جو مسئلہ ہے، یہِ لِکوِڈ صوٗرتس منٛز آسہِ، یعنی شربت کِس صوٗرتس منٛز آسہِ، پتہٕ چمو أسۍ ان تین راستوں سے، اندر کچھ جائے گا لِکوِڈ صورت میں، تو اس سے بھی روزہ ٹوٹے گا۔ اور پینے کا مسئلہ یہاں پہ اور بھی ایک چیز آپ کو یاد رکھنا ہے، یہِ چھُنہٕ ضروٗری کہ لِکوِڈ صوٗرتہٕ سۭتی یوت جو ان تین راستوں سے اندر گیا، آنکھوں سے نہیں جا سکتا، کم از کم ناک اور منہ سے سموک، دُہہ یتھ ونان چھِ أسۍ، دُہہ ہیٚکہِ اندر گٔژھِتھ۔ ٹھیٖک، اگر کٲنٛسہِ سگریٹ وغیرہ چوٚو، یہِ چھُنہٕ لِکوِڈ صوٗرتس منٛز کینٛہہ، یہِ چھُ کتھ صوٗرتس منٛز؟ دُہہِ کِس صوٗرتس، سموک۔ تو اس سے بھی، امہِ سۭتۍ تہِ چھُ روزٕ پھٕٹان۔ ہاں، امہِ سۭتۍ تہِ چھُ روزٕ پھٕٹان۔ وۄنۍ چھُ بیٛاکھ صوٗرت چھِ ییٚتٮ۪تھ تھاوُن یاد، سگریٹ چیٚیہِ کانٛہہ، تموک چیٚیہِ کانٛہہ، روزٕ چھُ پھٕٹان۔ ٹھیٖک چھا؟ وۄنۍ اگر کُنہِ جایہِ چھُ عام دُہ، مثلاً کُنہِ جایہِ چھُ کانٛہہ چیٖز دَزان، پتہٕ گوٚو اوٚتَتھ اِنسان، اگر أمِس آٹومیٹکلی یہِ دُہ اندر گوٚو، نستہِ کِنۍ گوٚو، ٲسہٕ کِنۍ گوٚو، أمِس پھٕچہِ نہٕ روزٕ۔ اگرچہِ دُہ چٮ۪نہٕ سۭتۍ چھُ روزٕ پھٕٹان، مگر اگر یہِ کُنہِ جایہِ دُہ چھُ وۄتھان اور یہِ گوٚو اوٚتَتھ، أمِس گوٚو، أمۍ چوٚو نہٕ یہِ دُہ کینٛہہ، بلکہِ یہِ گوٚو أمِس پانے اندر، گرٛۄٹھ گوٚو، دُہ ژاو أمِس یِمو دۄیو وتو یتھ جسمس منٛز، أمِس پھٕٹن نہٕ روزٕ کینٛہہ۔ ہاں، یہِ تھٲیزیو یاد ییٚتٮ۪تھ، اگر أمۍ زورٕ دُہِس پانس کُن لوٚم، مثلاً ناک سے یا ٲسہٕ کِنۍ أمۍ لوٚم اَتھ دُہِس، یہِ پتہٕ سگریٹ دُہ چھا یا بیٚیہِ کانٛہہ عام دُہ چھا، أمِس پھٕٹن روزٕ۔ اگر پانے دُہ گژھِ اندر، تَمہِ سۭتۍ پھٕٹن نہٕ روزٕ کینٛہہ۔ اگر چٮ۪نہٕ دُہِس لَمو تہٕ تَمہِ سۭتۍ پھٕٹن روزٕ۔ مباشرت مطلب کیٛاہ گوٚو؟ اگر میاں بیوی چھُ اور جو رات کا پیریڈ ہے، تَتھ منٛز چھُ ایک دوسرے کے ساتھ انہیں صحبت وغیرہ چھِ، یہِ چھُ جٲیِز۔ مگر یُس پٔٹِکیوٗلَر ٹایم مےٚ بیان کوٚر، أکِس پٔٹِکیوٗلَر ٹایمَس منٛز چھُ یِم چیٖز، یعنی میاں بیوی بھی ایک دوسرے کے ساتھ نہیں مل سکتے ہیں۔ اور اگر اَتھ ٹایمَس منٛز اَمہِ چیٖز نِش، اَتھ ٹایمَس منٛز چھُ اَمہِ چیٖز نِش تہِ بَچُن۔ کس سے؟ مباشرت سے۔ پھر یہ حلال طریقے کا ہو، یُس میاں بیوی کے درمیان جو ہم بستری کا رشتہ ہوتا ہے، تو یا حرام طریقے کا ہو، تو مباشرت سے اس پرٹیکولر ٹائم میں بچنا ہے۔ اَمہِ علاوٕ انزال، انزال مطلب گوٚو، مےٚ چھُ آلریڈی یہِ پوٚرمُت پٔتمِس لیکچرَس منٛز چھُ اَسہِ یہِ ڈِسکس کوٚرمُت کہِ خواب ییٚمہِ ساتہٕ اکھ اِنسان چھُ وٕچھان، مرد ہو یا عورت ہو، شیطٲنی خواب ییٚلہِ وٕچھان چھُ تو اس کا فالٹ ہو جاتا ہے۔ اِریکشن کے ساتھ، شہوت کے ساتھ جب اس کے سپرم نکل آتی ہے تو اَمہِ سۭتۍ کیٛاہ چھُ؟ اَمہِ سۭتۍ چھُ أمِس غسل پھٕٹان۔ مگر اگر أمِس یہِ آٹومیٹکلی چھُ خوابَس منٛز گوٚمُت، غسل پھٕٹہِ أمِس، مگر روزٕ پھٕٹہِ نہٕ أمِس، یعنی یہِ چھُ روزَن ہٕنٛدِس حالتَس اَندَر۔ أمِس گوٚو یہِ چیٖز، انزال گوٚو أمِس، فالٹ گوٚو أمِس، یہ سو رہا تھا، فالٹ گوٚو أمِس، پانَے کوٚرُن نہٕ فالٹ کینٛہہ، أمِس پھٕٹہِ غسل، أمِس پھٕٹہِ غسل، مگر أمِس پھٕٹن نہٕ روزٕ۔ تہٕ یہِ چیٖز سمجھِو اَتٮ۪تھ، غسل پھٕٹنہٕ سۭتۍ چھَنہٕ روزٕ پھٕٹان۔ ہاں، اگر أمۍ یہِ انزال یا فالٹ باے سیلف کوٚر، کیٛاہ پانے کوٚر، کسی طریقے سے کیا، زٕ طریٖقہٕ چھِ، یا تہٕ اوس یہِ تصورس منٛز یِم چیٖز اَنان، سونٛچان یِم چیٖز، اور سوچتے سوچتے اس کی اریکشن آ گئی، شہوت چڑھ گئی اور أمِس آو سپرم نیٖرِتھ، تو اس سے روزہ ٹوٹ گیا۔ یا ہاتھ لگانے سے، چھونے وغیرہ سے اریکشن ہو گئی، پھر سپرم نکل آیا، تیٚلہِ تہِ پھُٹ أمِس۔ یہِ تھٲیِو تُہۍ یُتُے یوت یاد، انزالس منٛز تھٲیِو تُہۍ یہِ شرط یاد، اگر یہِ پانے گوٚو، أمِس اوس نہٕ اختیار کینٛہہ، تہٕ تَمہِ ساتہٕ پھٕٹن نہٕ روزٕ کینٛہہ۔ اگر أمۍ اختیارن یہِ چیٖز کوٚر، ٹھیٖک چھا، أمِس پھٕٹن نہٕ روزٕ۔ وۄنۍ کوٚر مےٚ اَتٮ۪تھ تۄہہِ برونٛٹھ کَنہِ یہِ ڈِسکس کہِ تین چیزوں سے بچنا روزے ہیں۔ اَکھ کیٛاہ گوٚو؟ کھانے سے، تُہۍ تہِ ؤنِو، کھانے سے، دوٚیِم پینے سے، مباشرت و انزال سے بچنے کو روزہ کہتے ہیں۔ سۭتی ونیو مےٚ کہِ أکِس پٔٹِکیوٗلر وقتس منٛز، پٔٹِکیوٗلر وقت کیٛاہ چھُ؟ صبح صادق سے لے کر غروب آفتاب تک۔ گۄڈٕنیتھ چھُ اَسہِ سمجھُن صبح صادق کیٛاہ گوٚو۔ اَسہِ چھُ عام پٲٹھۍ یاد تھوٚمُت، ییٚلہِ مؤذن پرِ بانگ، سحر مۄکلیو۔ ضروٗری چھُنہٕ، بانگ ہیٚکہِ لیٹ تہِ گٔژھِتھ۔ بانگہِ پیارُن چھُنہٕ اَسہِ ضروٗری کینٛہہ، بانگ ہیٚکہِ سُلہِ تہِ گٔژھِتھ، بانگ ہیٚکہِ لیٹ تہِ گٔژھِتھ۔ ٹھیٖک، اَسہِ چھُ صبح صادقس تامَتھ چھُ اَسہِ کھٮ۪نَس چٮ۪نَس اِجازت۔ صبح صادقٕچ پہچان کیٛاہ چھِ؟ ہم نے پڑھا ہے یہ۔ کیٛاہ؟ ییٚلہِ عشاء چہِ نٮ۪ماز چھِ واتان، سورُے آسمان چھُ گژھان ڈارٕک۔ زور سے بولو، کیٛاہ چھُ گژھان؟ ڈارٕک، بلیک، سورُے چھُ گژھان کرٛہُن۔ پَتہٕ چھُ رٲتۍ راتَس یہِ آسمان کرٛہُن آسان۔ ییٚلہِ صُبحَس چھُنہ واتان مشرق کہِ طرفہٕ، یَپٲرۍ آفتاب کھسان چھُ، اَپٲرۍ چھُ معموٗلی سفیدی آسمانَس پٮ۪ٹھ گژھان ظٲہِر۔ باقٕے آسمان چھُ آسان ترٛٮ۪ن طرفَن کرٛہُن، مگر مشرق کہِ طرفہٕ ییٚلہِ صُبحٲے چھِنہ معموٗلی سفیدی ہِش نٔنۍ نیران، اَتھ چھِ وَنان صبح صادق۔ ییٚلہِ سورُے آسمان آسہِ کرٛہُن، اَتھ چھِ وَنان صبح کاذب۔ صبح کاذبَس منٛز ہٮ۪کو أسۍ سحر کھٮ۪تھ۔ توٚتَتھ تام، یوٚتَتھ تام سورُے آسمان چھُ کرٛہُن، توٚتَتھ تام ہٮ۪کو أسۍ سحر کھٮ۪تھ۔ ییٚلہِ صبح کاذب ڈوٚل، صبح صادق پھوٚل، صبح صادق پھۄلنَس کیٛاہ چھِ علامت؟ مشرقی طرف آسمان پہ تھوڑی بہت سفیدی چھائے گی، سفیدی چھا گئی، اَمہِ پَتہٕ چھُنہٕ کھٮ۪نَس چٮ۪نَس اِجازت۔ اَمہِ پَتہٕ چھُ گژھان سُہ پیٖریڈ سٹارٹ یَتھ منٛز اَسہِ یِمَن ترٛٮ۪ن چیٖزَن نِش بَچُن چھُ۔ اَتٮ۪تھ چھُ یہِ چیٖز تھاوُن یاد۔ کانٛہہ چھُ گژھان ژیٖرۍ ہُشار، چھا گژھان؟ عام طور چھُ یہِ مسلہٕ آز عام پٲٹھۍ، ژیٖرۍ گوٚو ہُشار۔ یہِ چھُ جلدی جلدی وۄتھان، کیٛاہ چھِ أسۍ کران عام پٲٹھۍ؟ یہِ چھُ وٕچھان جلدی جلدی، ہے بانگ چھَکھ پٔرمٕژ، یہِ چھُ گژھان جلدی جلدی نلکَس تَل یا ترٛیشہِ گِلاس تُلان، ترٛیشہِ تھوٚمب چٮ۪وان تہٕ دَپان بہٕ روٗدُس وۄنۍ روزدَر۔ ٹھیٖک چھا؟ گۄڈٕنیُک چیٖز یُس تۄہہِ یاد تھٲیِو، ہاں دیکھو، گۄڈٕنیُک چیٖز، روزٕ تھاونہٕ خٲطرٕ چھُنہٕ سحر فرض کینٛہہ۔ سحر کھیوٚن چھُنہٕ روزو خٲطرٕ فرض کینٛہہ۔ سحر کھٮ۪نہٕ ورٲے تہِ ہٮ۪کو أسۍ روزدَر روٗزِتھ۔ ٹھیٖک؟ اگر کانٛہہ ژیٖرۍ ووٚتھ، صبح صادق چھُ پھوٚلمُت، سفیدی چھِ درٛامٕژ، نہ ہیٚکہِ ترٛیشہِ دام چٮ۪تھ، نہ ہیٚکہِ ترٛیشہِ گِلاس چٮ۪تھ، نہ ہیٚکہِ کھٔزٕر کھٮ۪تھ، یہِ ہیٚکہِ نہٕ کِہیٖنۍ کھٮ۪تھ۔ اگر أمۍ صبح صادق پھٔلِتھ معموٗلی چنہٕ پھٔلِس برابر کینٛہہ کھیوٚو، بنے تہِ سحر کھیٚتن یا یِتھَے پٲٹھۍ کھیٚتن، أمۍ سٕنٛز چھَنہٕ روزٕ، یہِ بالکل، یہِ چھُ دُہلہِ کھاو۔ ہاں، اگر یہِ ژیٖرۍ گوٚو ہُشار، بانگ تہِ چھکھ پٔرمٕژ، داے صُبح تہِ چھِ پران، اِوٕن کہِ نٮ۪ماز تہِ چھکھ پٔرمٕژ، یہِ گوٚو ہُشار۔ یہِ کٔرِن نیتٕے یوت۔ سحر کھیوٚن چھُ صرف سُنت، أمۍ کھیوٚو نہٕ سحر کینٛہہ، بس سُنت فوت ہو گیا، فرض گوٚو نہٕ فوت کِہیٖنۍ۔ یہِ کٔرِن نیتٕے یوت، یہِ کٔرِن نیتٕے یوت، اس کے روزے برقرار ہے۔ ییٚمہِ وۄنۍ صبح صادق پھٔلِتھ ترٛیشہِ دام چوٚو، أمِس چھُ پتہ شاید چھُ سحر ضروٗری، أمۍ کھیوٚو یہِ بنے تہِ سحر، مگر اس کے روزے نہیں ہے۔ اگر کٲنٛسہِ اِنسانَن وٕنیُک تام چھُنہ اَمہِ آیہِ روزٕ تھایمَژٕ، یہِ گوٚو ژیٖرۍ ہُشار، أمۍ چوٚو ترٛیشہِ گِلاس، أمۍ چوٚو ترٛیشہِ کپ، پَتہٕ روٗد یہِ روزدَر۔ تٔمِس چھُ ضروٗری سُہ بَرِ سُہ دۄہ نَیہِ، سُہ بَرِ سُہ دۄہ، کیونکہ وہ روزے اس کے ادا نہیں ہوئے۔ اَتٮ۪تھ چھُ بیٛاکھ چیٖز تہِ مےٚ باسان یاد تۄہہِ تھاوُن۔ مٔنٛزۍ چھُ کانٛہہ اِنسان گژھان ہُشار، ژیٖرۍ پَہَم گوٚو ہُشار، أمِس چھُ غسل کرنٕچ حاجت۔ ٹھیٖک؟ اگر یہِ غسل کرنہِ بیٚہہِ، یپٲرۍ گژھِ صبحِ صادق طلوع، یعنی سفیدی نیرِ، پتہٕ ما ہیٚکہِ یہِ کھٮ۪تھٕے۔ وۄنۍ کیٛاہ کرِ یہِ؟ یہِ کٔرِن وضوٗوٕے جلدی جلدی تہٕ کھیٚیِن سحر بے غسل حالتس اندر۔ اگر نہٕ وۄنۍ وضوٗ کرنس تہِ چھُ موقعہٕ کِہیٖنۍ، سحر کھٮ۪نہٕ خٲطرٕ چھُنہٕ طہارت شرط کینٛہہ۔ یہِ تھٲیزیو یاد، سحر کھٮ۪نہٕ خٲطرٕ چھَنہٕ طہارت شرط کینٛہہ۔ اگر وۄنۍ أمِس من پچہِ نہٕ کینٛہہ، چلو وضوٗ کر لے۔ اگر نہٕ من پچس کِہیٖنۍ، تیوٗت تہِ چھُنہٕ ٹایم کِہیٖنۍ، کم از کم تیمم جلدی جلدی کر لے تہٕ یہِ کیٛاہ کھیٚیہِ؟ سحر۔ یہِ کیٛاہ کھیٚیہِ؟ سحر۔ سحر ہیٚکہِ یہِ کھٮ۪تھ اَتھ حالتس اندر، غیر طہارتس اندر، مگر یۄس پتہٕ نٮ۪ماز چھَنہٕ أمِس پرٕنۍ، نٮ۪مازِ خٲطرٕ چھُ أمِس گۄڈٕ ضروٗری وۄنۍ غسل کرُن۔ ٹھیٖک چھا؟ اب کوئی دیر سے اٹھ گیا، سُہ کیٛاہ کرِ؟ سُہ کرِ جلدی جلدی کیٛاہ؟ کرِ غسل۔ اگر نہٕ ٹایم چھُ کینٛہہ، سُہ کھیٚیہِ یِتھَے پٲٹھۍ سحر، پتہٕ کرِ نٮ۪مازِ خٲطرٕ سُہ غسل۔ ٹھیٖک ہے؟ یِم زٕ چیٖز آیوٕ تۄہہِ سمجھ؟ اَمہِ پتہٕ چھُ اَسہِ کوتاہ تامَتھ روزٕ تھاونہِ؟ غروٗبِ آفتابس تام، سن سیٹس تامَتھ۔ کیا ہے وہ آیت؟ وَأَتِمُّوا الصِّيَامَ إِلَى اللَّيْلِ۔ ہاں؟ کیا ہے؟ زور سے پڑھو۔ وَأَتِمُّوا الصِّيَامَ إِلَى اللَّيْلِ۔ تُہۍ کٔرِو سا صبح صادق سے لے کر رات تک۔ کوتاہ تام؟ رات تک کٔرِو سا تُہۍ روزٕ برابر۔ رات کتہِ پٮ۪ٹھ چھِ سٹارٹ گژھان؟ غروٗبِ آفتاب۔ ییٚمہِ ساتہٕ آفتاب گوٚو نا غروٗب، ٹھیٖک، اَمے ساتہٕ چھِ راتھ گژھان سٹارٹ۔ راتھ کَمہِ ساتہٕ چھِ گژھان سٹارٹ؟ یہ مسئلہ ضروری سمجھنا ہے، کیونکہ اس پہ آگے بہت سارے مسائل اٹھنے والے ہیں، زمانہ اس طرف جا رہا ہے۔ راتھ کتہِ پٮ۪ٹھ گژھان سٹارٹ، تُہۍ ؤنِو؟ غروٗبِ آفتاب گوٚو فوراً بعد چھِ اَمے ساتہٕ راتھ سٹارٹ گژھان۔ راتھ سٹارٹ گژھنہٕ خٲطرٕ چھُنہٕ انہِ گٔٹ گژھٕنۍ ضروٗری، شفق پھٔہلُن ضروٗری، وہ ضروری نہیں ہے۔ سن سیٹ گوٚو، راتھ گٔے سٹارٹ۔ اور قرآن چھُ ونان، "وَأَتِمُّوا الصِّيَامَ إِلَى اللَّيْلِ"۔ روزٕ کٔرِو تُہۍ برابر مکمل کوتاہ تامَتھ؟ رات شروع ہونے تک۔ رات شروع ہونے تک، رات تک نہٕ کینٛہہ۔ یِم چھِ زٕ مسلہٕ۔ اکھ گوٚو، روزٕ کٔرِو سا برابر تُہۍ راتس تام، تیٚلہِ اوس انہِ گٹہِ پیارُن۔ نہ، اہلِ سنت چھِ ونان، رات شروع ہونے تک روزہ ہے۔ سُہ گوٚو سن سیٹ گوٚو، ہم روزے کھول سکتے ہیں۔ اور افطاری میں جلدی کرنا، یہ مستحب امر ہے۔ صبح صادق توٚگا بوزُن؟ غروٗبِ آفتاب، یہِ رات تٔجا بوزٕنۍ، رات کیٛاہ گٔے؟ غروٗبِ آفتاب ہی رات کا ابتدائی وقت ہے۔ تہٕ اَمہِ پتہٕ چھُ بیٛاکھ مسلہٕ، یِم روزٕ کٔمِس پٮ۪ٹھ چھِ فرض؟ گۄڈٕنیُک شرط چھُ مُسلمان گژھِ یہِ آسُن۔ ٹھیٖک؟ دوٚیِم شرط چھُ بالغ، کم از کم 9 وُہُر، یا لڑکی آسہِ تہٕ 10 یا 11 ؤرِش۔ ٹھیٖک؟ اس سے پہلے روزے نہیں رکھ سکتا ہے، رکھے تو ٹھیک ہے، نہ رکھے تو اس پہ کوئی گرفت نہیں ہے شریعت کی۔ اَمہِ پتہٕ عاقل، عاقل مطلب کیٛاہ گوٚو؟ یہِ گژھِ آسُن مینٹلی فٹ، یہِ گژھِ نہٕ مجنوٗن، دیوان، پاگل آسُن، ہاں؟ ٹھیٖک چھا؟ ٹھیٖک، یہ ضروری ہے اس کے لیے۔ پھر اس کے بعد مقیم، مقیم کٔمِس وَنان؟ ہم نے اس چیپٹر پہ بڑی بحث کی ہے۔ مقیم کٔمِس وَنان؟ یُس یا تہٕ پننہِ گرِ، وطنِ اصلیس منٛز روزان آسہِ، یہِ گوٚو مقیم۔ دوٚیِم چیٖز، یہِ چھُنہٕ گرِ روزان کینٛہہ، یہِ چھُ بیٚیِس جایہِ روزان گرِ دوٗر، مگر 92 کِلوٗمیٖٹر اندر چھُ۔ یہِ چھُنہٕ گرِ روزان، یہِ چھُ روزان گرِ دوٗر، مگر 92 کِلوٗمیٖٹر اندر اندر، یہِ تہِ چھُ مقیمٕے۔ بیٛاکھ، یہِ چھُ وطنِ اصلہِ دوٗر، 92 کِلوٗمیٖٹر نٮ۪بر چھُ یہِ، 92 کِلوٗمیٖٹر نٮ۪بر چھُ، مگر أمِس چھِ تَتہِ نیت 15 دۄہو کھۄتہٕ زیادٕ روزنس، یہِ تہِ چھُ مقیمٕے۔ وۄنۍ کیٛاہ چھُ مقیم، کٔمِس چھِ وَنان؟ یُس وطنِ اصلیس منٛز روزان آسہِ، وہ مقیم ہے۔ یُس وطنِ اصلی نٮ۪بر آسہِ، 92 کِلوٗمیٖٹر اندر اندر، یہِ تہِ چھُ مقیمٕے۔ یُس 92 کِلوٗمیٖٹر نٮ۪بر نٮ۪بر آسہِ، مگر تٔمِس آسہِ تَتہِ 15 دۄہن کھۄتہٕ زیادٕ روزنس ارادٕ، تو وہ بھی مقیم ہے، تو اس پہ روزے فرض ہے، اس پہ روزے انہی دنوں میں فرض ہے جو دن روزوں کے گزر رہے ہیں۔ اگر وۄنۍ کانٛہہ مسافر چھُ، اگر یہِ تھایہِ حالتِ سفرس منٛز، ٹھیٖک ہے، نہ تھایہِ، أمِس چھُ من ایام اخر، بعد والے دن میں قضا کر سکتا ہے۔ صحت مند، صحت مند مطلب کیٛاہ گوٚو؟ اگر کانٛہہ صحت مند چھُ، أمِس چھُ روزٕ تِمنٕے دۄہن تھاونہِ یِمن دۄہن روزٕ فرض چھِ۔ اگر وۄنۍ بٮ۪مار چھُ، مثلاً تیُتھ بٮ۪مار چھُ ییٚمہِ سۭتۍ أمِس روزٕ تھاونہٕ سۭتۍ بٮ۪مارِ منٛز زیادٕ پرابلم گژھِ، ٹھیٖک چھا؟ تیُتھ بٮ۪مار آسُن ییٚمہِ سۭتۍ روزو سۭتۍ پرابلم گژھِ، تٔمِس چھُ لیٹ کرنس، مؤخر کرنس، قضا کرنس اجازت یِم دۄہ، یِمن دۄہن سُہ بٮ۪مار چھُ۔ نتہٕ اگر معموٗلی کانٛہہ بٮ۪مار چھُ ییٚمہِ سۭتۍ نہٕ أمِس کٕہٕنۍ فرق پیٚیہِ، جسمٲنی طور کینٛہہ، کٕہٕنۍ نۄقصان گژھِ، تیٚلہِ چھُ أمِس بٮ۪مارِ ہٕنٛدِس حالتس منٛز تہِ روزٕ تھاونہِ۔ صرف اس بیمار کے لیے روزوں کی قضا جائز ہے۔ یُس بٮ۪مار کیٛاہ ہیٚکہِ، ییٚمِس روزو سۭتۍ نۄقصان واتہِ۔ ہاں، اگر وۄنۍ کانٛہہ دٲیمی بٮ۪مار چھُ، تیُتھ بٮ۪مار چھُ، یہِ گژھِ نہٕ زٕہٕنۍ تہِ ٹھیٖک۔ ٹھیٖک چھا؟ اگر روزٕ تھایہِ تہٕ أمِس گژھِ پرابلم، یپٲرۍ چھُنہٕ ٹھیٖک گژھنس چانس، تٔمِس چھُ شریعتن ترٛیٚیِم آپشن تھٲومٕژ، وہ اس کا فدیہ دے گا، سُہ دی تمیُک ٹیکس۔ فدیہ اس کو کہتے ہیں، اس پہ ہم آگے بات کر لیں گے۔ امہِ پتہٕ بیٚیہِ کٔمِس پٮ۪ٹھ چھِ فرض؟ یۄس موج بیٚنہِ حیض و نفاس کہِ حالتہٕ نِش آسہِ پاک، یِمن دۄہن منٛز چھُ أمِس روزٕ معاف، یہِ کرِ تِمن قضا باقین دۄہن، تہٕ یِمن دۄہن چھنہٕ روزٕ أمِس جٲیز، تو اسے معاف ہے۔ وما علینا الا البلاغ المبین۔